اور گُلمرگہِ منٛز گوٚو تی یہِ معاملہٕ۔ اَکہِ دۄہ زار ٲسۍ زٕ نفر گِنٛدان، ہاران ہاران گوٚو اکھ، پنٕنۍ پراپرٹی تہِ وُڈوو تٔمۍ۔ اَمہِ پتن ترٛوو تٔمۍ پوٚٹ پننہِ ماجہِ پٮ۪ٹھ اور موج تہِ کٔرٕن تٔمِس حوالہٕ، اور پتہٕ ترٛووُن پوٚٹ پننہِ خاندارِ پٮ۪ٹھ، تَمہِ پتہٕ ترٛووُن پوٚٹ پننہِ بیٚنہِ پٮ۪ٹھ۔ ییٚمۍ تہِ اتھ خلاف آواز تُج اور تٔمِس چھِ ونان، "ژٕ بیٚہہ سا ژھۄپہٕ کٔرِتھ اور ژےٚ چھُے نہٕ کٕہٕنۍ حق وننس، یہِ زار گِنٛدُن چھُ جٲیز۔" آز بوٗزِو، کٲفِر کُس گوٚو، مُنافِق کُس گوٚو، یِمن اندر کیٛاہ کیٛاہ خصلت چھِ۔ دوٚیِم کتھ بوٗزِو، پرٲنِس دورس منٛز یا کینٛہہ ؤری، 10 یا 20 ؤری برونٛہہ ٲسۍ پُلیٖس یِوان، کتہِ چھِ زار گِنٛدان اور تِمن خلاف ٲس قانوٗنی کاروٲیی یِوان کرنہٕ۔ مگر آز کیٛازِ نہٕ پُلیٖس ہٮ۪کان کٔرِتھ کینٛہہ؟ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ یہِ ویڈیو کلپ چھِ خاص تِمن انسانن خٲطرٕ یِم زار گِنٛدان چھِ، یِم زارس پرموٹ کران چھِ، یعنی کہِ پھٲلاوان چھِ۔ حال حالٕے وٕچھِو تُہۍ کٔشیٖرِ منٛز وسیٖم راجا، ییٚمۍ 2 کرور رۄپیہِ زیٖنۍ، اور تُہۍ وٕچھِو أمِس کۭتیٛاہ میٖڈیا وٲلۍ گٔے گرٕ اور انٹرویو ہیوٚتہَس، مُبارک بٲدی کٔرہَس۔ کومنٹن منٛز تہِ چھِ أمِس مُبارک بٲدی کران، فیس بُک کہِ ذٔریعہٕ چھِ أمِس مُبارک بٲدی کران، کیٛازِ أمۍ زیٖنۍ 2 کرور رۄپیہِ، سُہ تہِ حرام۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ چھم گۄڈٕنیتھ یہِ گُزٲرِش، یِمو تہِ فدائی نبی یوٗٹیوب چینل سبسکرائب کٔرمٕژ چھنہٕ کینٛہہ، آز کرن ضروٗر سبسکرائب۔ اکثر لُکھ چھِ یہِ ونان، وسیٖم راجان کوٚر ٹھیٖک اور أمۍ زیٖنۍ 2 کرور رۄپیہِ، اور اتھ چیٖزس پٮ۪ٹھ چھِ تِم مُبارک بٲدی تہِ أمِس کران۔ ییٚمۍ تہِ اتھ خلاف آواز تُج اور تٔمِس چھِ ونان، "ژٕ بیٚہہ سا ژھۄپہٕ کٔرِتھ اور ژےٚ چھُے نہٕ کٕہٕنۍ حق وننس، یہِ زار گِنٛدُن چھُ جٲیز۔" یِم انسان یہِ ونان چھِ، زار گِنٛدُن ہسا چھُ جٲیز، اور آز چھُ یِہوٚے ماحول، تِم بوزن وٲنجکیو کنو۔ یُس انسان یہِ ونہِ، زار گِنٛدُن چھُ ٹھیٖک، اور تِم انسان سوٗنٛچِو، اسہِ چھِ اکہِ وقتہٕ پننہِ پراپرٹی پٮ۪ٹھ تہِ اسہِ پوٚٹ ترٛاوُن۔ تِم تھٲیِن مدِ نظر یہِ کتھ تہِ، اسہِ چھِ پننہِ ماجہِ پٮ۪ٹھ تہِ پوٚٹ ترٛاوُن، خدا دِیِن نجات۔ اسہِ چھِ پننہِ بیٚنہِ پٮ۪ٹھ تہِ پوٚٹ ترٛاوُن، خدا دِیِن نجات۔ اسہِ چھِ پننہِ گرٕ واجنہِ پٮ۪ٹھ تہِ پوٚٹ ترٛاوُن، خدا دِیِن نجات۔ اور گُلمرگہِ منٛز گوٚو تی یہِ معاملہٕ۔ اَکہِ دۄہ زار ٲسۍ زٕ نفر گِنٛدان، ہاران ہاران گوٚو اکھ، پنٕنۍ پراپرٹی تہِ وُڈوو تٔمۍ۔ اَمہِ پتن ترٛوو تٔمۍ پوٚٹ پننہِ ماجہِ پٮ۪ٹھ اور موج تہِ کٔرٕن تٔمِس حوالہٕ، اور پتہٕ ترٛووُن پوٚٹ پننہِ خاندارِ پٮ۪ٹھ، تَمہِ پتہٕ ترٛووُن پوٚٹ پننہِ بیٚنہِ پٮ۪ٹھ۔ یُس زار گِنٛدان چھُنہ، أمِس چھِنہٕ پتہٕ تِم چشمہٕ روزان کینٛہہ، یہِ کیٛاہ سمجھِ، موج کیٛاہ گٔے، بیٚنہِ کیٛاہ گٔے۔ دوٚیِم کتھ بوٗزِو، پرٲنِس دورس منٛز یا کینٛہہ ؤری، 10 یا 20 ؤری برونٛہہ ٲسۍ پُلیٖس یِوان، کتہِ چھِ زار گِنٛدان اور تِمن خلاف ٲس قانوٗنی کاروٲیی یِوان کرنہٕ۔ مگر آز کیٛازِ نہٕ پُلیٖس ہٮ۪کان کٔرِتھ کینٛہہ، بلکہِ پُلیٖسس چھِ یہِ پَے، گورمنٹس چھِ یہِ پَے، یِمن چھِ مول موج سۭتۍ اور أسۍ ہٮ۪کو نہٕ یِم رُکٲیِتھ کینٛہہ۔ تیٖتِس کالس اوس پُلیٖس یِمن خلاف کاروٲیی نِوان، ییٖتِس کالس یِمن خلاف پنُن مول موج اوس۔ آز چھُ سُہ مول موج بے شرم، سُہ مول موج ذلیل تریٖن، یُس پننِس اولادس سپورٹ کران چھِ، نیر گِنٛد سا ژٕ زار، نیر گِنٛد سا ژٕ ییٚمہِ طریٖقٕچ گیم یتھ منٛز ژٕ پونٛسہٕ زینکھ۔ تِم انسان بوزن وٲنجکیو کنو، یِم زار گِنٛدان چھِ، یِم زارس پرموٹ کران چھِ، سُہ میٖڈیا تہِ بوزن وٲنجکیو کنو۔ تِم انسان بوزن وٲنجکیو کنو، یِم اتھ غلطس پرموٹ کران چھِ۔ کیٛاہ تُہۍ چھِوا یتھ سنیمٕتۍ زانٛہہ کٲفِر کس ونو اور منافق کس ونو؟ آز بوٗزِو، کٲفِر کُس گوٚو، منافق کُس گوٚو، یِمن اندر کیٛاہ کیٛاہ خصلت چھِ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، کٲفِر گوٚو سُہ، ییٚمۍ نہٕ کلمہٕ پوٚر کینٛہہ۔ أمِس گٔژھِو پتہٕ پتہٕ اور یہِ پرنٲیِن کلمہٕ۔ أمِس سۭتۍ ما تھٲیِو تَمہِ آیہِ ناراضگی کینٛہہ، ییٚمہِ سببہٕ أمِس مُسلمانن ہٕنٛز نفرت گژھِ۔ اس لیے أمِس سۭتۍ یِیِو بڑٕ اخلاق سان پیش، تاکہِ یہِ گژھِ مٲیِل، یہِ پرِ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ منافق ونان تس، ییٚمۍ کلمہٕ پوٚر اور پتہٕ ڈوٚل۔ ڈلُن ترمو تہٕ بیٚیہِ ییٚمہِ آیہِ فکرِ، پتہٕ لوٚگ سُہ زار گِنٛدنہِ۔ خدا تہٕ خدایس رسول صلی اللہ علیہ وسلم چھِ فرماوان، زار مہ سا گِنٛدِو کینٛہہ۔ یہِ ہسا چھِ حرام اکھ کٲم اکھ۔ اتھ نزدیٖک تہِ ما گٔژھِو کینٛہہ۔ یتھ کامہِ خدا تہٕ خدایس رسول صلی اللہ علیہ وسلم فرمایہِ، زار مہ سا گِنٛدِو کینٛہہ، پتہٕ گِنٛدِ مُسلمان زار، أمِس چھُ بوٚڑ بار منافق چھیی نہٕ کانٛہہ۔ سُہ میٖڈیا یُس انٹرویو ہٮ۪نہِ گوٚو، یُس مُبارک بٲدی کرنہِ گوٚو وسیٖم راجہس یتھ پٮ۪ٹھ، کیونکہ ژےٚ زینِتھ گیم اکھ، 2 کرور رۄپیہِ زینِتھ ژےٚ، اور اتھ چیٖزس پٮ۪ٹھ چھِ یہِ میٖڈیا أمِس مُبارک کران۔ أمِس ہیوٗ منافق کُس گوٚو؟ وۄنۍ تارمو بہٕ تۄہہِ منافق ییٚمہِ آیہِ فکرِ، منافق گوٚو کیٛاہ؟ منافق گوٚو سُہ، ییٚمۍ کلمہٕ پوٚر، پتہٕ ڈوٚل، پتہٕ لاجن تِم کامہِ کرنہِ، یِم خدا تہٕ خدایس رسول صلی اللہ علیہ وسلمس ناپسندیدہ کامہِ چھِ۔ برونٛہہ کُن ٲسۍ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، ہاں، تُہۍ حض چھِو پوٚز، اور نٮ۪بر ٲسۍ تِم نیران اور پتہٕ ٲسۍ تِم سُے شیطٲنیت چلاوان۔ یِتھے پٲٹھۍ چھُ سُہ أزیُک مُسلمان یُس زار گِنٛدان چھُ اور زارس پرموٹ کران چھُ۔ چاہے سُہ کومنٹن منٛز أمِس زٲرِس سپورٹ کرِ، چاہے سُہ فیس بُکس پوسٹر کیو ذٔریعہٕ سپورٹ کرِ، چاہے سُہ گرٕ گٔژھِتھ زٲرِس سپورٹ کرِ، اور تٔمِس چھُ منافق چھُیی نہٕ کانٛہہ۔ نبی پاک صلی اللہ علیہ وسلم چھِنہٕ تیٖژاہ نفرت کٲفرس سۭتۍ کینٛہہ، ییٖژاہ نفرت تٔمِس منافقس سۭتۍ چھِ۔ أکِس مُسلمانس پزِ سٲلمو کھۄتہٕ نفرت کرٕنۍ منافقس سۭتۍ، یعنی کہِ یُس زار گِنٛدان آسہِ، یُس زارس پرموٹ کران آسہِ۔ أمِس منافق سٕنٛز خصلت چھِ یی، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو پٔزۍ یٲرۍ، تُہۍ حض چھِو اصل کلام فرماوان اور أسۍ حض کرو ضروٗر عمل۔ اور تمہِ پتہٕ ٲسۍ نٮ۪بر نیران، پتہٕ لاجن تِم کامہِ کرنہِ، یِم خدا تہٕ خدایس رسول صلی اللہ علیہ وسلمس ناپسندیدہ کامہِ چھِ۔ دُنیاہس منٛز یِم تہِ فتنہٕ وۄتھن، یِم تہِ فساد وۄتھن، سُہ ہسا تُلہِ منافق۔ یہِ تہِ دُنیاہس منٛز شیطانیت گژھِ، یہِ تہِ دُنیاہس منٛز زہر پرموٹ یی کرنہٕ، سُہ ہسا کرِ منافق۔ یُس تہِ میٖڈیا وسیم راجاہس گرٕ گوٚو یہِ گیم پرموٹ کرنہٕ خٲطرٕ اور أمِس سپورٹ کرنہٕ خٲطرٕ، أمِس مبارک بٲدی کرنہٕ خٲطرٕ، اگر تُہۍ اتھ حالتس منٛز موٗدِو، تُہۍ سمجھزیو أسۍ موٗدۍ جہنمی، تُہُنٛد ٹھِکانہٕ چھُ جہنمہٕ کِس ژٔکِس تل۔ نبی رحمت صلی اللہ علیہ وسلم اوس سٲلمو نِش نفرت کران منافقس سۭتۍ۔ نبی رحمت صلی اللہ علیہ وسلمو کٔڑۍ منافق مسجد منٛز نٮ۪بر۔ اگر سانہِ مسجد منٛز کٲفر یِیہِ اور یہِ چھُنہٕ اَسہِ نٮ۪بر مسجد منٛز کڑُن کینٛہہ، بلکہِ اگر منافق آسہِ مسجد منٛز اور أمِس چھُ اجازت، یہِ منافق کٔڑِوُن نٮ۪بر، کیونکہ أمۍ سٕنٛدِ سۭتۍ چھِ زیادَے پانس دیٖنس اِزا واتان۔ مےٚ چھُنہٕ باسان یُتھ ہیوٗ اِزا گوٚو کانٛہہ، ییٚمۍ اِنسانن گیم پرموٹ کٔر، ییٚمۍ اِنسانن أکِس زٲرِس سپورٹ کوٚر۔ سُہ مول موج تہِ چھُ منافق، یُس مول موج پننِس اولادس ونہِ، "نیر گِنٛد سا ژٕ زار"، یعنی کہِ "نیر گِنٛد سا یہِ گیم، اتھ پٮ۪ٹھ زین سا ژٕ پونٛسہٕ۔" پننہِ نیک یوٗٹیوٗب فیملی چھُس بہٕ گُزٲرِش کران، یِمن خٲطرٕ کٔرِو اکھ اکھ کومنٹ سٲلِم، ربِ کاینات گژھِ یِمن ہدایت کرُن۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔